اللہ علیک یا رسول اللہ وسلم۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا۔ ژٕ یِکھ نا دِل محفل ہٮ۪م یا محمد، مےٚ سیٖنس دود بلہِ ہٮ۪م یا محمد۔ اللہ صلی ژٕ نٲیِکھ بام دیٖدی عٲلۍ کرنہٕ، یوٚتام وۄنۍ داغ ژلہِ ہٮ۪م یا محمد۔ اللہ صلی علیک یا رسول اللہ۔ مےٚ لوسم چشمہٕ روٗدُس انتظار، ژٕ کر تشریف انہم یا محمد۔ اللہ صلی اللہ علیہ وسلم علیہ۔ مےٚ یوٗت چھُنہٕ کانٛہہ بلا شک بوٚڑ گۄناہ گار۔ اُمید چھم پردٕ کرہم یا محمد۔ اللہ صلی مےٚ سورُے یِم جوانی پرٛٲرۍ پرٛٲری، یہِ کھا ییٚلہِ کفن وننم یا محمد۔ اللہ صلی وسلم۔ بہٕ چھُس مسکیٖن سٲیِل خستہٕ گوٚمُت، مےٚ کر دیٖدار دِہم یا محمد۔ اللہ صلی یا نبی سلام علیک یا رسول علیک یا حبیب صلوات اللہ علیک، صلوات اللہ علیک۔ آگاہ دلبرو دل قرارو، عالم کی تاجدارو، سر کرے بہٕ ژےٚ نثار، عالم کی تاجدارو، یا نبی۔ علیک یا حبیب۔ صلوات اللہ علیک، صلوات۔ موے چھُم حضرت بل تتہِ ژلان، ٲیِنس ملخے تہٕ بیٚیہِ زنگارو، عالمٕکی تاجدارو، یا نبی علیک یا رسول، علیک یا حبیب، علیک صلوات اللہ۔ اگہ میانیا سر بہٕ ترٛاوے برس تل بلے بیمار جل جل چانہِ اکی دیدارو، عالمٕکی تاجدارو، یا نبی۔ علیک یا حبیب۔ صف کٔرِو، صف، صف۔ صلوات اللہ علیک صلوات۔ اے خدا کے لاڈلے پیارے رسول، یہ سلام عاجزانہ کر قبول۔ ساس بزنٕے سلام نٔے حظ اقبال، اکھ علیکم کٔرِو فلن۔ پروردگارا کر دٲدۍ لدن دادٮ۪ن شفا۔ یا اللہ، یتھ علاقس منٛز چھِ خاتوٗن اکھ، مرد اکھ بٮ۪مار، میانہِ ربا تِمن کر شفا، شفای کاملہ کرُکھ عطا۔ أنٛدرِمٮ۪ن دادٮ۪ن کر أنٛدری شفا۔ یا اللہ، یِم باغہٕ وٲلۍ یتھ دٲرِتھ، یِہنٛدٮ۪ن کارن کر برکت، یِہنٛدِس زراعتس کر برکت، ربا یِہنٛدِس تجارتس کر برکت۔ اے مولا، یِم یوٚت آیہِ دوٗرو نزدیٖک پٮ۪ٹھ، یِہُنٛد یوٚت یُن کر قبوٗل۔ خدایا، عمر صٲبٕنۍ نیک حاجت کر روا۔ خدایا، منگان چھی تھاوُن بصحت و سلام۔ میٲنۍ عزیزن تھٲو ذمہ دٲری پروردگارا مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ دعا کرنٕچ۔ مولا، أمۍ سُنٛد والدین تھاوُن سلام۔ کریما تِم تھاوُکھ سلام۔ یِمن زِندٕ تِمن ہاو تِہُنٛد بہار۔ اے مولا، یِمن گُزریمٕتۍ تِمن کر مغفرت۔ خدایا، یِم بزرگ تھاوُکھ سلام، امام تھاوُکھ سلام، مقتدی تھاوُکھ سلام، یِم جوان کرُکھ آباد۔ خدایا، مسلمانن کر پنٕنۍ حفاظت، یتھ جماعتس کر پنٕنۍ حفاظت۔ خدایا، منگان چھی سانٮ۪ن گۄنہن دِ معٲفی، سٲنۍ کٔرمٕتۍ خطا کر معاف۔ اے اللہ، اسہِ دِ ٲخرتٕچ فکر کرنُک توفیق، ٲخرتُک غم کر عطا۔ اے اللہ، یِم بزرگ اتھٕ دٲرِتھ، چشمن ہُنٛد گاش، کۄٹھٮ۪ن ہُنٛد ہوش تھاوُکھ برابر۔ میانہِ ربا، یِم یتھ مسجد لول بران، یِہنٛدِ خانہٕ کر آباد، یِم خدمت کران، یِہنٛدِ گرٕ کر آباد، یِم صوت الاولیاء سۭتۍ وابستہٕ، تِم تھاوُکھ۔